تہِ بَڑٮ۪ن چھِ أڑۍ تِم چھِ بیجا سوال کَران، مُفتی صٲبَس تہِ چھِ أڑۍ تِم سوال کَران یِم نہٕ کَرنی پَزَن۔ سوال کَرنَس چھُ ٹایم، آداب المُفتی والمُستفتی، یِم آداب گژھن تۄہہِ آسٕنۍ سارنٕے پَے۔ کَمہِ ساتَن کَرو فون، کِتھ پٲٹھۍ پِرٛژھو سوال، گۄڈٕ چھا سلام کَرٕنۍ کِنہٕ نہ۔ بیٚیہِ ییٚلہِ بہٕ مُفتی صٲبَس پنٛنٮ۪ن علماہَن سوال کَرٕ، سوال کیُتھ گژھو؟ اَتھ منٛز تہِ گٔے أسۍ شِکار، اَتھ منٛز تہِ تھوٚو نہٕ کانٛہہ عدلٕے وٕنۍ۔ وۄنۍ چھُ یِمو سَمجھمُت علما تہِ کھیل تَماشے، بَہہِ بَجہِ رٲژ تہِ کَرووکھ فون وَلہٕ تَمہِ ساتَن تہِ تُلَن نہ، تِکیازِ أمِس چھِ نِندرٕ یِوان۔ شخص چھُ دَپان مولی صٲب وٕنکیٚنَس بَجے 1:30، مےٚ حظ اوس سوال۔ چلو بھاے، توحیٖدُک سوال، توحیٖدَس کۭتیاہ قٕسٕم چھِ، عقیٖد کیاہ گوٚو، یِم سوال اگر آسَن گوٚو ٹھیٖک۔ دَپان مولی صٲب مےٚ چھِ نِندرٕ یِوان، یہِ کُس سوال چھُ؟ اور أڑۍ چھِ سوال کَران دَپان مولی صٲب مےٚ وَن تہٕ نوح علیہ السلام چھِ نایہِ کۭتیاہ کیٖلۍ ٲسۍ، اَسہِ کیاہ کَرُن تَتھ؟ یِم چھِ معاملات وٕنکیٚنَس گژھان۔ آدم علیہ السلامَس کٔمۍ پوٚر نِکاح؟ بیجا سوالَن ہٕنٛدۍ ذٔریعہٕ چھُو تُہۍ دیٖنَس منٛز سختی پٲدٕ کَرنٕچ کوٗشِش کَران۔ اَتھ منٛز تہِ رَٹ ژٕ منحج اعتدال، اللہ تعالیٰ دِی کامیٲبی اِنشاء اللہ۔ السلام علیکم ورحمتہ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالًا كثيرًا ونساءً، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم، ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين. واجب الاحترام نائب صدر جمعیت اہل حدیث جموں و کشمیر فضیلت الشیخ ڈاکٹر عبداللطیف الکندی المدنی حفظہ اللہ، مفتی عام جمعیت اہل حدیث جموں و کشمیر مفتی محمد یعقوب بابا المدنی حفظہ اللہ،
ناظمِ تبلیغ جمعیتِ اہلِ حدیث جموں و کشمیر محمد یوسف بٹ السلفی حفظہ اللہ، نائبِ ناظمِ اعلیٰ جمعیتِ اہلِ حدیث جموں و کشمیر محترم و مکرم فضیلت الشیخ محمد سلیم ریشی المدنی حفظہ اللہ، ناظمِ نشر و اشاعت جمعیتِ اہلِ حدیث جموں و کشمیر فضیلت الشیخ ڈاکٹر مبشر احسن وانی المدنی حفظہ اللہ، الاستاد فضیلت الشیخ بشیر احمد نہامی المدنی حفظہ اللہ، محترم زبیر یاسین المدنی، محترم سریر صاحب السلفی و دیگر علماء و دیگر رفقاء، اللہ تعالیٰ سکن اسن شروع سندر تمام قسم کی حمد و ثنا یم اللہ تبارک و تعالی تی تس آز یت کانفرنس اندر پانون یکوٹ جمع کر، اللہ تبارک و تعالی کرین تہن تی رب کرین سون سمن تی یت جائے پنہ دربار قبول، بے شمار درود و سلام ایسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٹھ یمو یت امت استام یہ دین اسلام واتنو، حمد و ثنا تو درود و سلام پت کانفرنس چناؤ منہج اعتدال، یت امت چ خصوصیت اخ اس مسلمان چاک اعزاز، یہ امت چ وسط امت، یہ امت چ معتدل امت، اور سون دین تشو دین وسطی، ات مزن چن افراط و تفریط کانت گنجائش، یہ امت چن کنت عمل اندر نہ افراط شکار گسان تو نہ تفریط شکار گسان، ضرورت چ یہ دورس اندر تے پنن پان معتدل بناؤس، انسان گچ آسن عدل پسند، انسان اس اندر گچ آسن میان روی، انسان اس گچ انسان اس اندر گچ آسن اعتدال، یس تس قوم دین اسلام اس اندر کر تت مزن گچ آسن عدل، اوے چ کانفرنس ناؤ منہج اعتدال، اعتدال چ وقت اعتدال طریق، ویم سادنس یت امت اس کن چ نظر تراوا، یہ امت نچ یہودین ہند پر تشدد کران نچ نصران ہند پر حد سے تجاوز کران، یت امت چ یہ اعزاز، تکیاز رب کائنات کر ارشاد فرموک وَقَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا، میں چی امت بناو مست وسط امت، مگر دعوت دین اس اندر چیسے اعتدال تھا انہیں چی ضرورت، یس لوکن بتکن کھڑا گسان آسی تیمی چی معتدل روزنی ضرورت، ز جانب چیت نظر گسان آخ چی افراد بے آخ چی تفرید، یلی کان دائی پن ان دعوت چو پیش کران اڑ چھ افراد گمت شکار اور اڑ چھ تفریت گمت شکار، رب کائنات سن فرمان چو ومن احسن قولم ممن دعا الاللہ، بہترین زیوت زبان چھ امس دائی سن جس رب اس کن چھ بلاوا، یس رب اس کن چھ دعوت دین آسان دیوان امسن زیوت چھ انتہائی بہتر، مگر یم سادن ایسو نظر چتراوان اللہ تعالیٰ سکن دعوت دین چ اعمال الصالحات اندر، تو بوچو سورہ عصر یلی انسان پران چھو سورہ عصر اس اندر چھ سانی زندگی ہندراو سانی کامیابی ہندراو، رب کائنات کر ارشاد والعصر ان الانسان لفی خسر، وہاں وجود زمان و قسم رب ہوئی تمام انسانیت چھ خسار اس اندر، استثناء کو ربن فرمو کہ الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر، یت امت از گس ایمان آس، یہ امت گس اعمال صالحات اندر آس، یہ امت گس حق جتی متلاشی آس،
اور حقس بڑن دائی یوس آس ام پتن چھ امی صبر کرنچ تہ ضرورت وتواصوا بالصبر ضرورت چھ سانی عزیزو کہ دین رٹو اس مضبوطی سا دین رٹو مضبوطی سا دینس کرو بڑ شدت سان تھپ دین تراؤن پن زندگی مز نیبر زہر فرق اثر پرکھ نہ کی مغرب پرکھ خوفتن پرکھ نہ کی اچھ حساسیت یوا سون ایمان چھ تازہ گسا سنس ایمانس اندر چھ تازگی یوان تیل یل کن ساتن کانفرنس آس اجتماع مگر سو ایمان چھ تازگی گچ مسلسل سنس جسمس اندر روزن سنس روز اندر روزن مگر سو حماسیت چھ ختم گسا سو احساس چھ ختم گسا سو دینک جذبہ چھ ختم گسا سو دینک لگاؤ چھ ختم گسان اچھ جلدی تھنڈ گسا دعوت دینس اندر چھ اعتدال ضرورت کان گس مسلمان یت دینس اندر سختی کرنچ کوشش کرن کی بوس اوتر تہ ونان یت وچھو تھی یت چھ مسئلہ اکھ سہ چھ نماز رلیٹڈ نماز مز ات پہ تھی اتان بوزان اسو سنس محترم سن زی محترم بشارت بشیر صاحب اتان ذکر کران یمن اسلافن زندگی بوزنس انتہائی زیادہ سکون یہن زندگی گس مسلمان بوز کت پڑن چھ دعوت کی دین دنس اندر تکلیف اس پڑن تکلیف سانو اسلافو کرمت برداشت آز خان یارس اندر یہ مسجد عثمان تعمیر یمو تہ یت مسجد تعمیر کرنس اندر قلمی قدمی سخنے درہمی ونس تام مدد کور معاون ثابت گئی رب کرنخ دینس تہ برکت دنیا تہ آباد آخرت تہ کرنخ آباد وکن سٹیج تھیا دائی گو کھڑا ممبر تہ تیار دائی چھ لوکن بوزنا دائی چھ دعوت دیوان اسلافن زندگی یل انسان پران تیل چھ یم مراکز کھڑا کرن والن کافی زیادہ مشقت پہ مت تل کافی زیادہ سختی پہ مس برداشت کر دعوت توحید واتناون واتناون چھ سانو اسلافو کورمت تکلیف برداشت ویم سادن سے نظر تراوک اتانی اس مبارکی سب ان ذکر کرک باقین اسلافن ان ذکر کرک پن ان ذکر کرک یمو کت پڑن چو فولم و توحید اچھو پن ان بزرگ اک من چو حیاتی اللہ تعالیٰ کرنس عمر دراز دعوت دینس اندر کسا سختی پہ یمن تولن مگر تو تی گئی نی تم افراد و تفرید شکار گے تم روج اعتدالس پڑن قائم بزرگ اخ تمہ اک سائڈ ریش بیک سائڈ سی اک سائڈ ریش بی سائڈ سی یل امس بزرگ دپان یہ کیا دلیل یہ بچپن پڑے کن یہ گو مزے دپان نہ یہ گو مزے یل امس ونان یہ کار پٹن گو دپان یم ساتن یت مسجد اس کن اس دن مسجد توحید یل مسجد کن اس دن تم ساتن آئی غور تم ساتن آئی توحید سٹ نفرت تھاون وال انسان تمو میں تم ساتن نار کانگر لگم بتس مے تم ساتن بتھی دودمت اپر اپر مے ریشی یوا ون حیات رب کرنس عمر دراز مگر تم باوجود تہ سہ اعتدال چی پٹ قائم زا کرن دینس مز شدت اختیار تمو گارو یمو تمس بزرگس تکلیف واتنو اعتدال سان یم ساتن تم دعوت بروٹ پکنو آج تمہ غور یم تم وقت غور آج تم توحید و سنت قلم بردار الحمدللہ یہ یم جماعت منحج یہ یم جماعت دعوت یہ یم جماعت اعزاز کہ یہ جماعت عدل پسند جماعت یہ جماعت اعتدال جماعت اعتدالس کرزو تھف اللہ تعالیٰ دی وہ کامیابی انشاء اللہ نماز مزن چھو تی بعض اوقات مزن جلسط الاستراحہ گوڈنچ رکز یلی گوڈنچ رکز مزن دویم سجدہ چھ امام صاحب کران ام پتن چھ امام صاحب تی جلسط الاستراحہ کران اور مقتدی تی چھ کران وان اگر نکاح کران چھ بما دیم تیمس حکم کفر کی چھ گو کہ اسلام مز نیبر بما کر تفرید آتی بما کر شدت آت جائی اہل علمو چھ مستحب
اگر کان جلسات الاستراء کران چھ بہتر کران نماز ترکول چھ اہل علم متعلق اہل علم ات متعلق اڑ اہل علم چھ دبان یہ چھ مستحب علی الاطلاق اڑ چھ دبان یہ چھ نہ مستحب اور تریم قول چھ تم چھ دبان یہ چھ تم سی کرن یس بزرگ اس یس بیمار اس یس نہ کھڑا ہے جلدی گژھت کہ مگر ون چھ اڑ ات مزن تم تی یمو ات مستحب چیز اس تی واجب در چھ تفرید چھن کرن کہ مسلمان چھ عدل سان روزن پنس دعوت اس مزن تھیو عدل اللہ تعالی کرو انشاءاللہ ضرور تے کامیاب و کامران نہ چھ اس اکثر گسان اچ گلوک شکار گسان اچ زیادتی ہن شکار گسان بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم فرمک ایاکم والغلو فی الدین خبردار اتنے دین اس مزن تو زیادتی کر خبردار جتنے دین اس مزن تو زیادتی کریو تکیازی یم تائی بروٹ امت آئی تم اگر ربن حلاک کر حلاک گئی بس یم موجود تم اسن عدل اس کام حیوانی تیون دا منج ہو اسن اعتدالک منج تم اس دین اس مزن زیادتی کرا ات معاملہ سندر تھیو یاد کہ مسلمان گسن دین اس مزن زیادتی کرن یہ تی بچو تی شخص آئی عبادت معلوم کرنے محمد رسول اللہ صلی اللہ علیہ وسلم کہ عبادت تک طریق تو کیفیت کس چھ پیغمبر کریم صلی اللہ علیہ الصلوۃ والسلام وہ یمن یلی یمن شخصن عبادت معلوم گئی کہ کت بڑن چھ عابد کت بڑن چھ عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم یمو شخصو مزن چھ آخ تے وون کی وان وکی بات انا اسو ولا افتر ون روز بہ کنٹینیو روزدار ون کر بہ افطار زہن بی ون بہ کر بہ پر دوس تہ نماز تہ رات اس نماز بہ روز دوس کھڑا رات اس تہ کھڑا بی شخصن ون بہ کر نہ خاندرے بہ کر نہ خاندرے مگر یتھی شیچ گئی محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر کریم صلی اللہ علیہ وسلم دس عدل چ دعوت پیغمبر کریم صلی اللہ علیہ وسلم ہو منہج اعتدال فرماوک بچس بچس دوس روزدار آسان شام چس افطار تے کران بچس دوس قیام کران شام چس آرام تے کران بچس مستوراتن سے تے نکاح تے کرا گویا یو سے یہ دب کہ بروز اچھی زنگ بٹن کھڑا عبادت کرنے خطر سگئی نہیں عبادت عبادت اس مزن گچا سن اعتدال از گشن عبادت اس مزن گلو آسن کے از گشن دعوت اس مزن گلو آسن کے اللہ تعالی دین اس یوہی منہج رٹنک توفیق یت منہج اس ناوی چھو منہج اعتدال اور یہ چھ اڑ تم تی تم چھ افراتی گسان شکار تم چھ یو تساہل کران پچ تم دپا تز ون ہم تی صحیح اس تی صحیح اس پز نہ پان ون اور یور گسن کی پان ون گس اتحاد آسن ٹھیک چھ اس گسو پان ون متحد آسن اللہ تعالی کرن اس اتحاد پان ون پد مگر فرق چھ ضروری حقس تو باطلس درمیان گس فرق گسن ضروری یت وچو تی اکثر اکثر آسن یہ ونان کہ تھی کیا چھ پنس پانس ونان اہل حدیث اکثر آسن یہ سوال گسان تھی کیا چھ پنس پانس ونان اہل حدیث اہل حدیث تی منہج اعتدال چی دعوت سو گو یت پٹ اچھنا ضروری فرق کریں ساری شخص یم تی یت سانی وادی مزن چھ روزان کہ اشیا اسمس تمام انن دعوی چھ یی کہ اش اہل سنت والجماعہ اہل سنت والجماعت ربس بت کنت پن ڈک نمراون و سد دپان بچس اہل سنت والجماعت اور حقیقت اس مزن چھو اور یس قبر پیٹھ سجد کرن و سد دپان بچس اہل سنت والجماعت تفریق چھ ضروری فرق چھ ضروری اتت ونان اس یت چھ کنی یت چھ برابر نہ فرق کرن چھ یت ضروری اڑ چھ یوتا افراد شکار گسا تم چھ دپان ول زی چھ پن بوئی ٹھیک چھ مگر دینی اعتبار چھ اس تھاون خیال اس گسو افراد و تفریط گسن شکار یس دائی اس تم چھ فرق کرن ضروری یم جماعت تک منہج یم جماعت تک معیار قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم اس رٹو میزان اس رٹو مقیاس اس رٹو پنی جائی سوئی طریق اس رٹو سوئی وات یس وات یت امت اس دیس محمد رسول اللہ صلی اللہ علیہ وسلم فرموخ ان الدین یسر دین چھو آسا دین چھو آسا دین اس مزن چھن سختی کرنی ضرورت کی
أڑ چھِ دینس منز ییژا زیادہ سختی کران تم چھِ اکھ زنگ کھوور زنگ تھاون کھڑا دپان أسۍ پرو أکسی زنگہِ پٮ۪ٹھ 30 سپار یہ کون سا طریقہ یہ کس منہج چھُ أکسی زنگہِ پٮ۪ٹھ پرک ژٕ 30 سپار قرآن اور أڑ چھِ جمعہ دۄہ تم چھِنہٕ گۄڈنِکِس صفس منٛز بیٚہوٲنی نتہٕ چھُ ساروی کھۄتہٕ قٕسمت وول سُے یُس گۄڈنِکِس صفس منٛز جاے رٹہِ نبی رحمتو فرمو صلی اللہ علیہ وسلم اگر لوٗکن پاے لگہِ اذانہِ منٛز تہٕ گۄڈنِکِس صفس کۭژاہ فضیٖلت چھِ لڑایہِ گژھان قرآن دازی پے کرٕنۍ مگر ییٚتہِ چھِ أڑۍ لوٗکھ تِم چھِنہٕ مسجِد منٛز اژنٕے تِم چھِ دَپان أسۍ پَرو نٔنِس تاپَس نٮ۪ماز اَتھ دی زیادَے ثواب حضرت اللہ جل شانہ یہِ چھُنہٕ منہج اعتدال نبی رحمتو فرمو صلی اللہ علیہ وسلم فرموکھ اِنَّ الدِّینَ یُسُر دیٖن چھُ کٲفی زیادٕ آسان مہ کَر اَتھ منٛز سختی ییٚلہِ معاذ بن جبل رضی اللہ تعالیٰ عنہ ییٚلہِ ابو موسیٰ العشعری رضی اللہ تعالیٰ عنہ نبی رحمت علیہ الصلوۃ والسلام یمن کُن سوٗز تِمو کیٛاہ فرمو فرموکھ یمن کٮ۪ن دیٖزیو دعوت یسرا ولا تعسرا آسٲنی آسٲنی کٔرزیو سختی کٔرزیو نہٕ کینٛہہ آسٲنی کٔرزیو سختی کٔرزیو نہٕ کینٛہہ وبشرا ولا تنفرا بشارت دیٖزیو یُتھ نہٕ تُہۍ نفرت پھٲلٲیِو یہِ تہٕ پانہٕ ؤنۍ الگ الگ کرنٕچ کوٗشِش کٔرِو پَنٕنہِ دعوتہٕ سۭتۍ کٔڑِو نہٕ اکھ تہِ الگ بیاکھ تہِ الگ اعتدالہٕ چھِ دعوت دِژ اُمت کٔرزٮ۪ن أکسٕے پلیٹ فارمَس پٮ۪ٹھ جمع اُمت کٔرزٮ۪ن منہجہِ سلفس پٮ۪ٹھ جمع اللہ تعالیٰ دِیہِ کامیٲبی نبی رحمتو فرمو صلی اللہ علیہ وسلم فرمو وتطاوعا ولا تختلفا مِلِتھ جُلِتھ روٗزیو پانہٕ ؤنۍ اختلاف کٔرزیو نہٕ پانہٕ ؤنۍ یہِ ہدایت یہِ رہبری یہِ دعوت اوس صحابہِ کرامن دِوان محمد رسول اللہ صلی اللہ علیہ وسلم تِکیازِ یتھ منہجس منٛز یتھ دعوتس منٛز نہٕ اعتدال آسہِ تتہِ چھُ تفرُقٕے پٲدٕ گژھان تتہِ چھُ افتراقٕے پٲدٕ گژھان یِتھ پٲٹھۍ ربن فرمو ولا تنازعوا ولا تنازعوا یُتھ نہٕ پانہٕ ؤنۍ تنازٕ کٔرِو یُتھ نہٕ پانہٕ ؤنۍ اختلاف کٔرِو فتبشروا وتذهب ریحکم تیٚلہِ چھُ مُسلمان بِکھران تیٚلہِ چھُ مُسلمان الگ الگ گژھان اَسہِ چھُ منہج اعتدالٕچ ضروٗرت اللہ تعالیٰ دِیِن اَسہِ یہِ اعتدال قٲیِم تھاونُک توفیٖق اور أڑۍ چھِ انبیاءِ کرام اولیاءِ کرامن ہٕنٛدِس شانس منٛز واریاہ زیادٕ گلو کران أسۍ چھِ یہِ سمجان پنٕنہِ جایہِ سون عقیٖد چھُ یہِ سون اعلان چھُ یہِ کہِ ٲخری رسول خاتم النبی یِن سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم خاتم النبی پرٛٮ۪تھ کٲنٛسہِ دِیِو تُہۍ پنُن مقام اِمامس دِیِو پنُن مقام مُقتدِس دِیِو پنُن مقام منہج اعتدال چھُ کیٛاہ رۄبس چھُ پنُن مقام پیغمبر رحمتس چھُ پنُن مقام مگر تِمو کوٚر انبیان ہٕنٛدِس شانس منٛز تہِ گلو اَڑیو ووٚن کہِ عُزیر چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ اَڑیو ووٚن کہِ یِم زَن نصارا ٲسۍ تِمو ووٚن کہِ مسیح چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ یوٗتاہ گٔے یِم اَتھ شانَس منٛز گلو کران یوٗتاہ گٔے یِم انبیاءِ کرامن ہٕنٛدِس شانَس منٛز گلو کران تَوَے درٛایہِ شاعر تہِ تَوَے درٛایہِ شعر بَناون وٲلۍ تہِ پَرن وٲلۍ تہِ بوزناون وٲلۍ تہِ تِمو کوٚر پَنٕنٮ۪ن کِتابنٕے منٛز شعر درٕج یہِ چھُنہ زیادٕ تہِ یہِ کَتہِ چھُ منہج اعتدال یہِ کَتہِ چھِ اعتدالٕچ دعوت یہِ کَتہِ چھِ اعتدالٕچ دعوت أسۍ کَتہِ چھِ ژےٚ وَنان نعوذ باللہ من غضب اللہ کہِ پیغمبر کریٖم سٕنٛدِس شانَس منٛز کَر ژٕ گُستٲخی نہ ابدن تِم چھِ خاتم النبی یِن تِم چھِ خاتم النبی یِن تِم چھِ رسول صلی اللہ علیہ وسلم مگر اَڑیو کوٚر زیادتی تِمو کوٚر یِتھ پٲٹھۍ تعریٖفن منٛز گلو تِمو کوٚر پَنٕنٮ۪ن شعرن منٛز تہِ یی بیان فرموکھ وحی جو مُستوی عرش تھا خدا ہو کر اُتر پڑا مدیٖنے میں مُصطفیٰ ہو کر یہِ چھُ شانس منٛز زیادتی اور یِتُے نہٕ فرماوان شریعت کا ڈر ہے کَتہِ چھُس ڈر دَپان شریعت کا ڈر ہے نہیں تو میں کہہ دوں خدا خود رسول خدا بن کے آیا نعوذ باللہ من غضب اللہ یہِ چھا منہج اعتدال آز کٔر تَوَے جمعیت اہل حدیث جموں و کشمیٖرن منہج اعتدالٕچ کانفرنس قٲیِم تمام اُمتس دِژٕکھ تعلیٖم کہِ عدلٕچ دعوت بوزنٲیِو
مہ کریو افتراق، مہ کریو انتشار، مہ پھہلایو لڑائی، مہ پھہلایو عداوت، مہ پھہلایو نفرت پننے دعوت سے. دعوت دسوئی یس دعوت بیان کر قرآن مجیدن، دعوت دسوئی یس دعوت بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم. حضرت عائشہ فرماون رضی اللہ عنہ، حضرت عبداللہ ابن عباس رضی اللہ عنہما یم چ فرماون کہ آخری وقت اندر تہ کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم توحید چ دچک دعوت. فرموکھ یل پن ڈک نمرا وک سو نمرے جو ربس بت کین، یل پن کل ترا وک ربس بت کین ترز یتن چ باقین گرن ہندن دروازن پڑن پن کلا سک تراوا. لعن اللہ الیہود والنصارى اتخذوا قبور انبیائهم مساجدا، یہ بنائک انبیان صالحین قبر تہ سجدہ گاہ، یہ منحج اعتدال. پتہ ون تم عدل دعوت دیوان سون منحج عدل منحج، یہ منحجس اندر زیادہ تھی. ات معاملس مز تھو یاد کہ مسلمان گھس نا تفریح شکار تہ گھن کی، اور اڑ حضرات تم عبادت مز گلو کر، تم عبادت مز گلو کر. طواف آس کر، طواف کر بڑ آرام سان، صفا مروہ کر آرام سان، یہ عبادت. جمرا اس کن لگاؤ حجاج کرام نیرن انشاء اللہ یہ زیارت، یہ تم گھن حج بیت اللہ خطر رب کرن سارے قبول، یمو ونس تام حج کورمت عبادت کرمت رب کرن تم تہ قبول. اڑ عبادت مز زیادتی کران یم سات جمرس کن پھل لگاوک، یم سات جمرس کن پھل چک لگاوان تے تم سات تہ ورن اللہ اکبر. ات کن پھل تلنس تہ لگاونس مز تہ گھن زیادتی کرن کی، ثم سات عدل منحج تاون ملحوظ نظر. اڑ بج بج کن پھل تلان، اڑ بڑ بڑ روڈم تلان، اور یم سات تم ات جمرس کن لگاوان اڑ کھنج تلان تھو نت شوف اللہ اکبر کرت کن لائے عبادت مز گلو کران، اور اڑ نفلی عبادت مز گلو کران. نفلی عبادت گو صحیح کرن گس انسان نفلی عبادت، مگر پن نفسک چھ حق، پن نفسک چھ حق، گرکن ہن چھ حق. یت ونک چھ وندس مزن کنس یو چھ تل رٹا مٹرس، مٹرس یعنی یم سات تور آس زیادہ تل چھ تور نیار، یم چھ بیمار گھن خطر، ام سن جان چھ تکلیف واتن خطر. انسانیت بچاؤ دت شریعت، انسانیت تقریب دت شریعت اسلامی، مگر یہ یوت ام سات عجز بنا یہ مٹرس رٹان، یہ ات سیمٹس پہ شنگت آسان پگہ چھان پتہ سوری ایڈمٹ یل امس دپان چھ کیاز اس تل روٹمت چھ کمل تہ گھر الیکٹرک کمل تہ چھ لیپ تہ اس مٹرس تہ اس دپان چھ نہ حض بہ حض اس سوچان صحابہ کرام کیا آسان رٹا، صحابہ کرام کیا آسان رٹا. دینس مزن رٹ اعتدال چھ وقت، دینس مزن رٹ اعتدال طریق. اللہ تعالیٰ دی کامیابی انشاءاللہ رب کرتے سارنی کامیاب و کامران. اتے بڑن چھ اڑ تم چھ بیجا سوال کر، مفتی صبس تہ اڑ تم سوال کران یم نہ کرنی پزن. سوال کرنس چھ ٹائم آداب المفتی والمستفتی، یم آداب گسن تو آسن سارنی پائی. کم ساتن کرو فون، کت پڑن پرچو سوال، گوڑ چھا سلام کرن کن نہ، بے یلب سل یلب مفتی صبس پنن علماء سوال کر، سوال کیوت گچو ات مزن تہ گئے شکا، ات مزن تہ تھون کان عدل ون ون چمو سمجھمت علماء تہ کھیل تماشے بہ بچ رس تہ کروک فون وقت تم سات تہ تلن نہ، تاز امس نندر شخص دپان مولی صاحب ونکس بجے ساڑھ کہہ مے حض سوال. چلو بھائی توحید سوال، توحیدس کتیا قسم چھ، عقید کیا گو، یم سوال اگر آسن گو ٹھیک. دپان مولی صاحب مے نندر یہ کس سوال، اور اڑ سوال کران دپان مولی صاحب مے ون تو نو علیہ السلام چھ نائی کتیا کیل اس کیا کرن تک، یم چھ معاملات ونکس گسان آدم علیہ السلام کم پور نکاح. بیجا سوالن ہند ذریعہ چھو تھی دینس مز سختی پید کرنے کوشش کران، ات مزن تہ رٹ منحج اعتدال. اللہ تعالیٰ دی کامیابی انشاء اللہ. بیچ بیا رخصت یم چھ بچس ام موجود تیز تیز کرن وننچ کوشش، تکیاز علماء چھ بہت یمن تہ چھ تقاریر انشاء اللہ. یم اللہ تعالیٰ رخصت دیت، یم اللہ تعالیٰ رخصت دیت تم پزن قبول کرے، تم پزن قبول کر. اوترو اس رمضان، رمضانس مزن اس رخصت یس سفرس مزن آئے اس بیمار آئے یس سفرس مزن آئے فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر، یہ اللہ تعالیٰ سند رخصت. اگر کان سفرس مزن اس مسافر اس اگر نس روز تھائے تھی سو کریا شوال کس رتس مزن ام روز مکمل، یہ رخصت. مگر اڑ چھ دپان نا یہ رخصت کرو نو قبول،
أر جات مزن تي زيادة تي كارن عدلة شن كم يهون كين الله تعالى دين أشي عدلة سي كم هنوك توفيق تكاد يات أمة تساو يي خطاب دين يات أمة تساو يي إعزاز دين كي يمش وكذلك جعلناكم أمة وسطا الله تعالى كرن أسير مسلمان كام يابو كامران أور أرتش دوان مزن تي غلو كاران دوان مزن تي قست مسلمان غلو كارون كين أور أر دايي شتيم تيمش الله تعالى سكون بلاو نسمدن غلو كار منبر اسكت ومن احسن قولا ممن دعا الى الله بهترين وصوي شخص يسرب بس كون بلاي تمس زبان چ بهتر تمام زبان يخت مگر يم ساتن ي دایي شو دعوت دن خطر خسان ي شو نفرت فلاوا ي شو انتشار فلاوا ي شو بگاڑ کرن پد ي شو فساد کرن پد ي چ انتشار تو افتراء کرن پد اتس دایي چ منهج اعتدال رکھن ضرورت اتس دایی چ منهج اعتدال رکھن ضرورت کفرک فتوا بیس مسلمانس بیس دایس متعلق کفرک فتوا دن بیس ممبرس پڑھن یہ کس عدلا چھ یہ کس منہجا چھ ایم رٹمت ات معاملس مزن کریو سری بچنچ کوشش اللہ تعالیٰ دین سارنی کامیابی اس منہج سلفس پڑھن پیروکار انشاء اللہ اس کتاب و سنت مانن ول تہ زانن ول انشاء اللہ سون خاتمہ تہ گژھ گژھن کتاب و سنت سی پٹھ اللہ تعالیٰ کرن تمام مسلمانن کامیاب اوے چھو ات پڑھن کر بھی اختتام دپن سارے ہی محترم ہیں علماء ہو یا ائمہ سارے ہی محترم ہیں علماء ہو یا ائمہ پر ہم چھوڑ نہیں سکتے جو محمد صلی اللہ علیہ وسلم نے کہا ہے اللہ تعالیٰ دین سیر نے رتن کرن پر عمل کرن توفیق رب کرن تے سیر نے کامیاب و کامران رب کرن تے سیر نے مسلمان عزت آتا اس دین یہ منہج اعتدال سمجھو توفیق یہ عدل چ ود دین سمجھو توفیق یہ سر چ مجمس کرن کامیاب رب کائنات تہ تھین سلامت رب ذوالجلال سان علماء سنس قیادتس یت کرن رچ رب ذوالجلال پروردگار کرن تے سیر نے حفاظت پروردگار جمعیت اہل حدیث جموں و کشمیر اس کر حفاظت امکن علماء امکن قائدین کر حفاظت پروردگار یمیت منہج سلف چھ پیروکار یمیت منہج سلف چھ آب یلی کرن ول ربا یمن کر دنیا تے آباد آخرت تے آباد یم سن عزیز یم سن شفیق برابر زہر بنن ونستام یت کانفرنس پر موجود پروردگار یم تی من نیک حاجہ تم کر کروا بیمار چھ واریا شفا کر کا تھا گرن مزن چھ بیمار تی من کر شفا مستورات من بیمار تی من کر شفا بچن مزن چھ بیمار ربا تی من سار نی کر شفا پروردگار یم یم دنیا درام تم سار نی کر مغفرت مسجد عثمان چھ تعمیر یمو تی تعمیر کرنس مزن کوشش کر یم موجود رب کن حفاظت یم دنیا درامت رب کرن تمن مغفور مرحوم اللہ تعالیٰ کرن تمن لر لر جنت عطا محترم شکیل احمد ضرور صاحب محترم شکیل احمد ضرور صاحب یمو زن یت مسجد خطر چھ کفی زیاد تک دوت محنت کرمت اللہ تعالیٰ کرنس تت نعم البدل تت عطا ربا تمس کر جنت الفردوس عطا ربا تم سن سر محنت کر قبول پروردگار اخ خاتون اخ مسلمان چھ ام چھ 500 روپے دین مسجد شریف اس اللہ تعالیٰ کرن امس خیر عطا بے چوار یا تم یم زن بے اولاد چھ پروردگار اولاد صالح کرو کا تھا ربا رت اولاد کرو کا تھا نیک اولاد کرو کا تھا اخ مسلمان چھ ام چھ 100 روپے دیت مسجد شریف اس پروردگار کرن امس تہ خیر عطا با خاتون چھ ام چھ 200 روپے دین مت دعا کرن خاطر رب گوس امس تہ اولاد کرن عطا ربا یم بے اولاد چھ اولاد صالح کرو کا تھا رت اولاد کرو کا تھا نیک اولاد کرو کا تھا پروردگار یمن اولاد سوج میں چھ تم بناو فرما بردار پروردگار یہ سوری مجمع تھاون قران و سنت پر قائم تو دائم اج توحید سمجھ توفیق اج قران کو فهم پروردگار قران و سنت کو فهم کراتا یا سر سی مجمع کر کامیابی تے کام رنی آتا یہ مو تی کانفرنس مزن یہ مو تی مدد کر یہ کامیاب بنانا سند رب کرن تے من حفاظت